إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين. برحمتك يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. چونکہ حدیث پاکس اندر چھُ آمُت، خير البقاع المساجد وشر البقاع الأسواق۔ ساروی کھۄتہٕ بہتریٖن جاے یتھ کائناتس اندر چھِ اللہ تعالیٰ سُنٛد گرٕ مسجد شریف۔ تہٕ ساروی کھۄتہٕ بدتریٖن جاے یتھ کائناتس اندر، سُہ چھُ بازر۔ تِکیازِ بازرن اندر چھُ شیطان سٕنٛز غلبگی آسان، تہٕ مسجد شریفن منٛز چھُ رحمان سُنٛد تٲثیٖر آسان۔ اللہ تعالیٰ دِیِن مسجد پاکن منٛز وقت گُزارنُک توفیق۔ یِم سُلہِ گرِ چھِ آمٕتۍ یتھ مسجد شریفس اندر اللہ تعالیٰ سُنٛد یاد کرنہٕ خٲطرٕ، اللہ تعالیٰ سٕنٛز عبادت کرنہٕ خٲطرٕ، اللہ تعالیٰ سُنٛد کلام بوزنہٕ خٲطرٕ، اللہ تعالیٰ کٔرِن تِہُنٛد یوٚت یُن قبوٗل۔ یِم تہِ مسلہٕ ہٮ۪تھ، سوال ہٮ۪تھ، مُشکِل ہٮ۪تھ، پریشٲنی ہٮ۪تھ آمٕتۍ چھِ، از کٔرِن اللہ تعالیٰ سانہِ پریشٲنی۔ از کٔرِن اللہ تعالیٰ عالمِ اسلام چہِ پریشٲنی۔ از کٔرِن اللہ تعالیٰ عالمِ انسانیت چہِ پریشٲنی۔ اسہِ تھٲیِن پننِس سایس تل محفوٗظ۔ سٲنِس اہل و عیالس تھٲیِن محفوٗظ۔ ایمان والٮ۪ن تھٲیِن محفوٗظ۔ از کٔرِن اللہ تعالیٰ سانٮ۪ن گرن حفاظت۔ از کٔرِن اللہ تعالیٰ سانٮ۪ن ایمانن حفاظت۔ بیٚیہِ کٔرِن اللہ تعالیٰ پننٮ۪ن یِمن گرن حفاظت۔ اللہ تعالیٰ کٔرِن یِمن سانٮ۪ن درگاہن حفاظت۔ اسہِ دِیِن اللہ تعالیٰ ییٚمی وقتہٕ کٔرِن اجر عظیم عطا۔ ماہِ رمضان المبارک کیو فیضانو، امہِ کہِ نوران، امہِ کہِ رحمت، امہِ کہِ برکت سۭتۍ کٔرِن مالا مال۔ از ہٲیِن اللہ تعالیٰ رُت بہار۔ از ہٲیِن اللہ تعالیٰ امنُک بہار۔ از ہٲیِن اللہ تعالیٰ اسلامُک بہار۔ از ہٲیِن رۄبِ کریم کلمُک بہار۔ یِم دوست نٮ۪بر کُن چھِ پھیران تھوران چھِ، منٛزٕ منٛزٕ چھُ مسجد شریف خٲلی، صفہٕ بندی کٔرِو، صفن اندر روٗزِو۔ تہٕ یہِ چھُ رٮ۪تھ تہِ اللہ تعالیٰ ہس زارٕ پارٕ کرنُک، توبہٕ کرنُک، استغفار کرنُک، منٛگہٕ منٛگ کرنُک، اللہ تعالیٰ سُنٛد یہِ رحمتُک یُس توجہ چھُ، سُہ پانس کُن پھِرنُک چھُ موقعہٕ۔ اَسہِ کٔرِن اللہ تعالیٰ رحمت سۭتۍ۔ یِم تہِ دوست اورٕ چھِ اژان، مہربٲنی کٔرِتھ برٛونٛہمٮ۪ن صفن منٛز، برٛونٛہِم صف چھِ سٮ۪ٹھاہ فضیلت وٲلۍ صف۔ مسجد پاکس منٛز یہِ نکھٕ نکھٕ روزُن، پھیوٚک تہٕ پھیوٚک رلٲوِتھ روزُن یُس چھُ، یہِ چھےٚ اتفاقٕچ، اتحادٕچ اکھ علامت۔ اللہ تعالیٰ کٔرِن مُسلمانن منٛز اتحاد پٲدٕ، اَسہِ منٛز کٔرِن اتفاق پٲدٕ، اَسہِ کٔرِن پننہِ رحمت سۭتۍ مالا مال۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في الكتاب القديم والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصم. وقال النبي صلى الله تعالى عليه وسلم: الصيام جنة. وقال النبي صلى الله تعالى عليه وسلم: عليك بالصوم فإنه لا مثل له. وقال النبي صلى الله تعالى عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ومن قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ومن قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. تمنا چھُم، تمنا چھُم، تمنا یا رسول اللہ۔ تمنا چھُم، تمنا چھُم، تمنا یا رسول اللہ۔ بہٕ وۄتھرَے چشی دۄن پادن، یہِ ہٮ۪منا یا رسول اللہ۔ بہٕ وۄتھرَے چشم دۄن پادن، یہِ ہٮ۪منا یا رسول اللہ۔ تمنا چھُم، تمنا چھُم، تمنا یا رسول۔ معطر عنبریں مویُک ہلالِ عید ابرویُک۔ معطر عنبریں مویُک ہلالِ عید ابرویُک۔ دمہ دیدار مےٚ خۄشی رویُک دِہمنا یا رسول اللہ۔ دمہ دیدار مےٚ خۄشی رویُک دِہمنا یا رسول اللہ۔ تمنا چھُم، تمنا چھُم، تمنا یا۔ ژٕ میونُے دیٖن و ایمان چھُکھ، غمن دادٮ۪ن مےٚ درمان چھُکھ۔ ژٕ میونُے حض دیٖن و ایمان چھُکھ، غمن دادٮ۪ن مےٚ درمان۔ ژٕ میونُے سَز تہٕ سامان چھُکھ، منزہ یا رسول اللہ۔ ژٕ میونُے سَز تہٕ سامان چھُکھ، منزہ یا رسول اللہ۔ تمنا چھُم، تمنا چھُم، تمنا یا رسول اللہ۔ بہٕ گُدرُن کیٛاہ کرے گوشے محشر بإذن اللہ، ژےٚ چھُے روشن بہ گُدرُن کیٛاہ کرے گوشن بإذن اللہ، ژےٚ چھُے روشن۔ بہ چانے یاد چھُس توشان، منزہ یا رسول اللہ، بہ چانے یاد چھُس توشان، منزہ یا رسول اللہ۔ وبارک وسلم علیہ۔ اما بعد، چونکہ کلام کرنہٕ برونٛہہ یا ییٚمہِ عظیٖم رٮ۪تہٕ کہِ بجر، اَمہِ کہِ شانہٕ، اَمہِ کہِ عظمت، رحمت و برکت حوالہٕ کتھ کرنہٕ برونٛہہ چھُ لٲزم أسۍ منٛگو دعا۔ آز چھُ پوٗرٕ عالمس پٮ۪ٹھ زبردست تشویشناک حالات۔ اور دنیا چھُ تبٲہی ہٕنٛدِس دہانس پٮ۪ٹھ۔ أسۍ منٛگو دعا، دپو، پروردگارا، چٲنِس یتھ کائناتس منٛز یِم کمزور چٲنۍ قوم چھِ، کمزور ملت چھِ، محکوم ملت چھِ، مظلوم قوم چھِ، ربا، از کرکھ نا مظلوم قومن حفاظت۔ پروردگارا، از کرکھ نا محکوم قومن حفاظت۔ پروردگارا، اسہِ دِکھ نا ظٲلمن ہٕنٛدِ ظُلمہٕ نِش نجات۔ پروردگارا، اسہِ دِکھ نا یِمن شریرن ہٕنٛدِ شرٕ نِش نجات۔ یا اللہ، از کرکھ نا امن بحال۔ یا اللہ، ہاوکھ نا امن و امانُک بحال۔ ربا، از کرکھ نا یتھ مجلس حفاظت۔ از کرکھ نا عالم اسلامس حفاظت۔ از کرکھ نا سانٮ۪ن اولادن حفاظت۔ از کرکھ نا یِمن مسجدن حفاظت۔ از کرکھ نا سانٮ۪ن درگاہن حفاظت۔ پروردگارا، ہاوکھ نا اسہِ رُت بہار، ہاوکھ نا رُت بہار۔ چونکہ سورہ بقرہ منٛز کٔر آیت نمبر 185 مےٚ تلاوت۔ اور یہِ چھُ ییٚمہِ رٮ۪تہٕ کہِ حوالہٕ۔ اللہ تبارک و تعالیٰ فرماوان، شہر رمضان الذی، یُس یہِ ماہِ رمضان المبارکُک یہِ عظیٖم تہٕ بابرکت رٮ۪تھ چھُ، یہِ چھُ رۄب تاران فِکر، دَپان، یہِ چھُ سُہ رٮ۪تھ۔ مرحبا، یہِ چھُ انزل فیہ القرآن، یتھ منٛز اللہ تبارک و تعالیٰ ہن کوٚر قرآن مجید نازل۔ ؤریس منٛز کٔژ رٮ۪تھ چھِ؟ مگر نزول قرآن خٲطرٕ آو ژارنہٕ ماہِ رمضان۔ امہِ سۭتۍ چھُ عیان گژھان کہِ اللہ تعالیٰ سٕنٛزن نظرن منٛز ماہِ رمضان المبارکٕچ عظمت، امیُک بجر، امِچ رحمت کۭژاہ وسیع۔ اسہِ کٔرۍ نا امہِ کِس رحمتس سۭتۍ۔ یہِ قرآن مجید نٲزِل گژھُن چھُ پوٗرٕ عالمِ انسانیت خٲطرٕ اکھ مُبارکُک لمحہ، اکھ مُبارکُک ساعت، تِکیازِ قرآن مجیدٕے چھُ ییٚمہِ عالمس انہِ گٹہٕ کٲس۔ از کاسہِ نہٕ آب۔ از کرِ نہٕ امہِ کہِ نوٗرانہٕ سۭتۍ۔ هدى للناس۔ یِہوٚے قرآن مجید، ییٚمۍ قرآن مجیدن مخلوق خدایس ہدایتٕچ وتھ۔ یِہوٚے قرآن شریف سپدیو بٲعث کہ أسۍ بنے ہدایت یافتہ، أسۍ بنے دیندار، أسۍ بنے پٔزۍ، أسۍ بنے انصاف پسند، أسۍ بنے خیر خواہ، أسۍ بنے پوٗرٕ عالمہٕ خٲطرٕ شہجارٕچ اکھ علامت اکھ۔ هدى للناس۔ یہِ چھُ ییٚمہِ رٮ۪تُک اعجاز۔ اللہ تعالیٰ ہن بنوو گۄڈٕ یہِ رٮ۪تھ، یہِ بنووُن یوٗتاہ باسعادت، اَمِکۍ لمحات، اَمِکۍ ساعات، اَمِکۍ ژِہۍ بنٲیِن ییٖتیٛاہ پُر رحمت۔ اللہ تعالیٰ ہن ژور پنُن کلام نٲزِل کرنُک رٮ۪تھ ماہ رمضان۔ مت کٔرتو اَمہِ رمضان شریف یِم ساعت یِم چھِ، مت کٔرتو ضایع۔ مسجد کٔرِو آباد، تسبیحن ہُنٛد گرٛٮ۪ز تُلِو، صبح نمازن منٛز گٔژھِو شٲمِل، تلہٕ حض دعایہِ صبحُک گرٛٮ۪ز تُلِو، یا مقلب القلوب والابصارُک گرٛٮ۪ز تُلِو، تاکہ سانٮ۪ن دِلن یُس کھَے لٔجمٕژ چھِ، سۄ کھَے گژھِ ہا۔ از کھاسہِ نہٕ رۄب سان۔ وبينات من الهدى والفرقان۔ یِہوٚے قرآن شریٖفٕے چھُ، ییٚلہِ أسۍ کھُلاوان چھِ، بینات، یعنی وضاحتن صاف پٲٹھۍ چھُ اتھ منٛز پرٛٮ۪تھ کانٛہہ کتھ آمٕژ واضح۔ بینات من الہدیٰ، یہِ قرآن مجید اَمِچ اکھ اکھ آیت چھِ ہدایتہٕ سۭتۍ بٔرِتھ۔ بیٚیہِ اَمہِ قرآن مجیدُک اکھ اکھ حُکم چھُ واضح، صاف تہٕ شوٚد، یتھ منٛز نہٕ کُنہِ تہِ قٕسمُک کانٛہہ کنفیوژن چھُ۔ والفرقان، اَمی قرآن مجیدن ہیٚچھنٲے أسۍ فرق زاننٲیِن۔ حقس تہٕ بٲطلس کیٛاہ فرق چھِ؟ پٔزِس تہٕ اَپزِس کیٛاہ فرق چھِ؟ حلالس حرامس کیٛاہ فرق چھِ؟ یِہوٚے قرآن مجید چھُ فرق ہیٚچھناوان۔ یتھ قرآنن ووٚن، لا يستوي الأعمى والبصير۔ مسلمانو، یُتھ نا أنِس تہٕ گاش دارس کُنی کتھا کرٕ۔ اعمیٰ تہٕ گاش دار چھُنہٕ برابر۔ گاش دار چھُ وُچھان حقیقت کیٛاہ چھِ۔ اعمیٰ سٕنٛدِس سٲرسٕے اندرونی دنیاہس چھُ انہِ گوٚٹُے انہِ گوٚٹ آسان۔ لا يستوي أصحاب النار وأصحاب الجنة۔ تو مسلمانا، یُتھ نا جنتس گژھن وٲلِس تہٕ جہنمس گژھن وٲلِس دپکھ، یِم چھِ ہِشی کتھا۔ جنتی ہا گوٚو سُہ یُس کامیاب سپدیو، کامران سپدیو، اور جہنمی گوٚو سُہ یُس تمنا کرِ، دپہِ، یا لیتنی کنت ترابا۔ ییٚلہِ جہنمٕچ ہولنٲکی وٕچھِ، تمنا کرِ، اے کاش بہٕ آسہٕ ہا میٚژ، یتھ نہٕ از حساب آسہِ ہا۔ گوٚو، یۄس یہِ فرق چھِ، عدل و انصاف تہٕ ظلم، یِم چھِنہٕ ہِوی چیٖز۔ گاشدار طعامہ، یہِ چھُنہٕ ہیوٗ چیٖزا کینٛہہ۔ جنتی تہٕ جہنمی، یہِ چھُنہٕ ہیوٗ چیٖزا کینٛہہ۔ حلال تہٕ حرامس کرو مِلان، یہِ چھُنہٕ ہیوٗ چیٖزا۔ یہِ چھُ قرآن مجیٖد ہیٚچھناوان یِمن چیٖزن درمیان فرق، اصل کیٛاہ چھُ تہٕ خراب کیٛاہ چھُ۔ مگر یِہوٚے عظیٖم کِتاب آیہِ نٲزِل کرنہٕ یتھ عظیٖم رٮ۪تس اندر۔ قرآن توٚر تٔمۍ سٕے فِکرِ، ییٚمۍ یتھ رٮ۪تس احترام۔ یِم دُنیہٕکۍ ظٲلِم قوم کیٛاہ زانن؟ یِمو روزن ہٕنٛدِس حالتس منٛز 200 بچی سکوٗل چہِ شہیٖد کٔرۍ۔ یِمو 86 وُہُر سربراہ مملکت روزدٲری ہٕنٛدِس حالتس منٛز شہیٖد کوٚر اہل عیال ہٮ۪تھ۔ یہِ فرق پزِ اَسہِ زانٕنۍ، ایمان کیٛاہ گوٚو تہٕ بے ایمٲنی کیٛاہ گوٚو۔ یہِ زانکھ تیٚلہِ، ییٚلہِ ژٕ ماہِ رمضان المبارکس منٛز پنُن پان تیُتھ متقی تہٕ پرہیزگار بناوکھ کہِ ژےٚ گژھی واضح گژھُن حق تہٕ ناحق۔ اللہ۔ توے فرمو ربن، دوٚپُن، فمن شہد منکم الشہر، ییٚمہِ سٕنٛزِ زندگی منٛز ماہِ رمضان آو، ییٚمۍ کنو بوٗز ژٔنٛدٕر ہا درٛاو رمضانُک، ماہِ رمضان ہا گوٚو شروٗع۔ رب فرماوان، تٔمِس پٮ۪ٹھ چھُ لٲزم فلیصم، کٕہٕنۍ چارٕ چھُنہٕ اَمہِ ورٲے کہِ ژٕ روزٕ روزٕ۔ تِکیٛازِ روزٕ دٲری دی ژےٚ سحر خیزی، سحرس وۄتھُن، تہجد پرُن، غیر ٹایمس سحر کھیوٚن، انہِ گٔٹِس منٛز مسجدِ نیرُن، انہِ گٔٹِس منٛز کالچس مسجدِ واتُن، تراویحن منٛز شمولیت کرٕنۍ۔ اللہ، یہِ بنایی ژےٚ لعلکم تتقون۔ ژٕ بنکھ سُہ مُسلمان یُس پرہیزگار آسہِ، دیندار آسہِ، قرآن خوان آسہِ، انصاف پرور آسہِ، خدمت خلق اللہ کرن وول آسہِ، رٲژ پہرن ودن وول آسہِ، اللہ تعالیٰ سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ عمل کرن وول آسہِ۔ یہِ ماہِ رمضان چھُ یژھان کہِ ژٕ گژھکھ بنُن متقی پرہیز۔ از بناے نا اَسہِ؟ توے فرمو اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، فرمووُکھ، من صام رمضان ایمانا و احتسابا، ییٚمۍ مُسلمانن، ییٚمۍ کلمہٕ پرن وٲلۍ، ییٚمۍ یقیٖن وٲلۍ پننہِ زندگی منٛز یِنہٕ وٲلِس پرٛٮ۪تھ کُنہِ ماہِ رمضانس اتھ طریٖقس منٛز یژھِ تہٕ پژھِ عمل کٔر اور ماہِ رمضان کٮ۪ن ایامن تہٕ امہِ چٮ۪ن رٲژن منٛز روٗد، دۄہن روٗد روزٕ دار، رٲژن روٗد شبِ بیدار۔ فرمووُکھ، ییٚمۍ دِلہٕ چہِ یژھِ تہٕ پژھِ روزٕ تھایہِ۔ تفسیٖرن منٛز چھُ لیکھِتھ، یژھِ پژھِ روزدار روزُن کیٛاہ گوٚو؟ مفسرین کرام چھِ لیکھان، ییٚمۍ پنٕنۍ أچھ تہِ تھٲو روزدار، امہِ أچھ سۭتۍ وُچھُن نہٕ روزن منٛز غلط۔ زٮ۪و تہِ تھٲوٕن روزدار، امہِ زیٚوِ سۭتۍ روزن ہٕنٛدِس حالتس منٛز غلط کتھ کٔرٕن نہٕ۔ دِل تہِ تھووُن روزدار، شِل تہِ تھووُن روزدار، اتھٕ تھٲوِن روزدار، أچھ تھٲوٕن روزٕ دار، زٮ۪و تھٲوٕن روزٕ دار، کھۄر تھٲوِن روزٕ دار، کن تھٲوِن روزٕ دار۔ لا، سُے روٗد یژھِ تہٕ پَزِ روزٕ دار۔ فرمووُکھ، ییٚمۍ روزٕ تھایہِ یژھِ تہٕ پَژھِ، غفر له ما تقدم من ذنبه، اَمہِ برٛونٛہہ ییٖتۍ گۄناہ آسنس گٔمٕتۍ، تِمن سارنٕے گۄناہن کٔرِس اللہ تعالیٰ مغفرت۔ صلی اللہ علیہ وسلم۔ مگر یژھ تہٕ من قام رمضان ایمانا واحتسابا۔ پتہٕ یُس ماہِ رمضان چٮ۪ن رٲژن روٗد مستعدی سان صفن منٛز کھڑا، زیٖٹھ تراویح، مساجدن منٛز کُنہِ جایہِ چھُ ختمِ قرآنٕچ تراویح یِوان پرناونہٕ، مشروع چھُ، جٲیز چھُ، بابرکت چھُ۔ کُنہِ جایہِ چھُ ژھوٚٹ تراویح یِوان پرنہٕ شریعتس منٛز، سۄ تہِ جٲیز۔ مگر یِمن رٲژ پہرن صفن منٛز روٗزِتھ، امام صٲبس پتہٕ کنہِ تراویح قٲیِم کرٕنۍ، زیچھِ تراویح پرنہِ، یہِ چھِ ییٚمہِ چیٖزٕچ ضمانت۔ غفر له ما تقدم من ذنبه۔ ژےٚ چھے نہٕ پتہ، ژٕ چھُکھ آسان کالچس تراویح ہٕنٛدِس صفس منٛز۔ از چھُ جوانن عادت گوٚمُت، امام صٲب کر واتہِ 8 پٮ۪ٹھ بہٕ ژلہٕ۔ صفن گژھان خلل، صف گژھان ڈسٹرب۔ أمِس جوانس پتہ مےٚ زیوٗن، أمِس جوانس پتہ مےٚ دیُت امام صٲبس دھوکہٕ، أمِس جوانس پتہ مےٚ دیُت یہِ، بہٕ اوسُس پتھ کُن روٗدمُت، نہ وُچھُس اژان کٲنٛسہِ، نہ وُچھُس نیران کٲنٛسہِ۔ مگر تُہۍ پٔرِو کِتاب حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، یِمن متعلق رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، لو کان نبی بعدی لکان عمر۔ آغن فرمو، اگر مےٚ پتہٕ اللہ تعالیٰ ہس آسہِ ہا بیٛاکھ نبی بناوُن، بیٛاکھ رسول بناوُن، سُہ آسہِ ہا نہٕ کائناتس منٛز دوٚیِم کانٛہہ شخص، تیٚلہِ بنایہِ ہا اللہ تعالیٰ حضرت فاروق اعظمس پیغمبر۔ اتھ حدیثس چھا کٲنٛسہِ انکار؟ تھوٚد ؤتھِو۔ اور امی عظمت وٲلۍ فاروق اعظمن چھِ 20 رکٲژ نمازِ تراویح جماعتس سۭتۍ قٲیِم کٔرمٕژ۔ اتھ چیلنج کرن والے، ژےٚ چھُ یا فاروق اعظم سٕنٛدِ کھۄتہٕ زیادٕ علم؟ ژےٚ چھُے پوٚرمُت مکتبس منٛز کمزور استادس نِش، مگر فاروق اعظمن ہُنٛد استاد چھُ تیوٗتاہ مضبوٗط، ییٚمۍ سُنٛد استاد پانہٕ چھُ ذاتِ ذوالجلال حضرت۔ مسجد نبویس منٛز چھِ 20 رکٲژ نمازِ تراویح، کعبۃ اللہس منٛز چھِ 20 رکٲژ نمازِ تراویح۔ ژےٚ چھے نہٕ پتہ، یوٗت ٹایم ژےٚ مسجدِ منٛز لگی، رۄبہٕ سُنٛد رسوٗل کیٛاہ فرماوان؟ من قام رمضان ایمانا و احتسابا۔ اگر ژٕ خلوص دل سان آکھ، افطار کٔرِتھ آکھ، شام نماز پٔرِتھ آکھ، وۄنۍ چھُکھ نمازِ عشاءس منٛز شٲمِل، اَمہِ پتہٕ گوٚوکھ ژٕ نمازِ تراویح منٛز شٲمِل۔ اگر ژےٚ اتھ منٛز خلوص آسی، غفر له ما تقدم من ذنبه، اللہ تعالیٰ کری چانٮ۪ن تمام پٔتمٮ۪ن گۄناہن مغفرت۔ کتابن منٛز چھُ لیکھِتھ، معتبر حدیث چھُ، صحابہ صٲبو کوٚر عرض، ای الاعمال افضل؟ ییٚتھۍ ماہِ رمضانس منٛز کوٚر صحابو عرض، اسہِ ؤنۍتو حض اکھ افضل عمل کُس چھُ؟ بہتر عمل کُس چھُ؟ رٕژ عمل کُس چھُ؟ آقن فرمو، علیک بالصوم۔ ماہِ رمضان چھُ روزٕ دٲری برابر چھُنہٕ دوٚیِم عملا۔ کیٛازِ؟ فإنه لا مثل له۔ تِکیٛازِ رمضان چھُ روزٕ دٲری برابر تہٕ اَتھ ہِش چھَو نہٕ دوٚیِم عملا کانٛہہ۔ اللہ۔ حضرت طلحہ چھُ فرمان رضی اللہ تعالیٰ، صحابی رسول، فرماوان، بہٕ چھُس گواہ، زٕ مرد ٲے در خدمت پرنور حضرت رسول کریم، یِم نہٕ اوٚتام مسلمان ٲسۍ، یِمے ٲے خدمت اقدسس منٛز۔ جوان مرد، یِمو کوٚر عرض، اسہِ پرناو حض کلمہٕ یا رسول اللہ۔ دۄشوے بنے اکی ساتہٕ مسلمان، دۄشوے پرنٲیِکھ کلمہٕ۔ حضرت طلحہ رضی اللہ عنہ چھِ راوی فرماوان، یِم دۄشوے بنے زبردست عملہِ وٲلۍ مسلمان، تقوا وٲلۍ مسلمان۔ یِمو دۄیو صاحبو منٛز گوٚو اکھ صاحب أکِس غزوس منٛز شہید۔ مرحبا، اکھ صاحب گوٚو، مگر بیٛاکھ صاحب روٗد زِندٕ دُنیاہس منٛز أمِس پتہٕ کینٛژن ؤرین۔ حضرت طلحہ فرماوان، دپان، ییٚلہِ یِم دۄشوے درٛاے ییٚمہِ عالمہٕ منٛز، اکھ گوٚو شہید، بیٛاکھ روٗد أمِس پتہٕ کینٛژن ؤرین۔ تِم گٔے اللہ تعالیٰ سٕنٛدِ وتہِ منٛز بسترس پٮ۪ٹھ بِہِتھ۔ فرماوان، کینٛہہ کال گوٚو، مےٚ وُچھ خواب۔ مرحبا، مےٚ وُچھ۔ فرماوان، أمۍ خوابن کوٚرنس بہٕ حیران۔ شہادت چھنہٕ لۄکٕٹ عملہ کینٛہہ۔ فرماوان، بہٕ گوس یہِ وٕچھِتھ حیران، خوابس منٛز آو مےٚ ہاونہٕ جنت۔ جنتس کُن چھُسکھ بہٕ وٕچھان لُکھ دوان، مگر شہیدس پتہٕ دُنیا پٮ۪ٹھ نیرن وول یُس چھُ، یہِ ژاو گۄڈٕ جنتس تہٕ شہید ژاو پتہٕ۔ فرمان، بہٕ گوس حیران، ییٚلہِ بہٕ ہُشار گوس، بہٕ گوس در خدمت پرنور حضرت رسول اکرم۔ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض وُچھ خواب، مگر أمۍ خوابن حض کوٚرنس بہٕ حیران۔ فرموس، کیٛاہ وُچھ؟ دوٚپُن، تِم زٕ صحابی، یِمو حض تُہنٛدِ ذٔریعہٕ اسلام قبوٗل، اکھ گوٚو شہیٖد تہٕ بیٛاکھ گُزریو تَمہِ پتہٕ قۄدرتی طریٖقس۔ مگر یُس حض پتہٕ گُزریو، سُہ حض وُچھ مےٚ جنتس اژان شہیٖدس برٛونٛہہ۔ رحمت وٲلۍ عالم فرموو، دوٚپنس، میانہِ یارٕ، ژٕ کیٛازِ گوٚکھ حیران؟ ژٕ کر شُمار شہیٖد، ییٚمہِ ساتہٕ صحابی گوٚو، تٔمِس پتہٕ روٗد نفر 5 ؤرین زِندٕ۔ تٔمِس ٲے نا أمِس شہیٖد سٕنٛدِ کھۄتہٕ پانٛژھ ماہِ رمضان زیادٕ۔ تٔمِس ٲے نا 5 ؤرین ہٕنٛز نٮ۪ماز زیادٕ۔ 5 ؤرین یا 3 ؤرین ہٕنٛدۍ ماہِ رمضانن ہا دِژ أمِس شہیٖدس پٮ۪ٹھ سبقت۔ اوے ژاو سُہ جنتس منٛز۔ شاہدیٖنس واتان مدیٖنس منٛز، عاشقن جلدن چھُ سیٖنس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم۔ آے نازنیٖنس چھےٚ سرمایے۔ عذاب شوٗبوُن چشمِ نرگسیٖنس منٛز۔ صلی اللہ۔ عليك يا رسول الله وسلم عليك يا حبيب الله. قال الله تبارك وتعالى، اللہ تعالیٰ چھُ فرماوان، الصوم لي، روزے ٲس چھِ سۄ عبادت، روزٕ دٲری چھِ سۄ عبادت یۄس بندٕ چھُ کران میانہِ خٲطرٕ۔ نماز چھُ یہِ پران پننہِ خٲطرٕ، کیازِ امہِ سۭتۍ میلٮ۪م جنت۔ حج چھُ کران پننہِ خٲطرٕ، امہِ سۭتۍ گژھٕ تتہِ تتھ دُنیاہس منٛز کامیاب۔ نماز أہنٛز تہِ چھُ دُنیا وٕچھان، حج اُہُنٛد تہِ چھُ دُنیا وٕچھان، خیرات اُہُنٛد تہِ چھُ دُنیا وٕچھان، تسبیح أہنٛز تہِ چھُ دُنیا۔ مگر اکھ عبادت چھِ میانٮ۪ن عبادتن منٛز، یۄس عبادت بندٕ چھُ کران محض میانہِ خٲطرٕ۔ سبحان اللہ۔ الصوم لي۔ تُہۍ چھِو ساسہٕ بٔدی لوٗکھ وٕنکیٚس مےٚ برونٛہہ کنہِ ییٚتٮ۪تھ کھڑا۔ تۄہہِ منٛز ہیٚکیٛاہ وثوٗقہٕ سان کانٛہہ ؤنِتھ، یہِ واز پرن وول مولوی صٲب چھا روزدار کِنہٕ نہٕ؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ یہِ زانہِ صرف ذاتِ ذوالجلال۔ یہِ چھےٚ سۄ پوشیدٕ عمل یۄس صرف دۄن درمیان چھِ۔ ہیٚرِ چھُ عرشُک آگہٕ تہٕ بۄنہٕ چھُ فرشُک بندٕ۔ توے فرمو اتھ عبادتس رۄبِ کریٖمن، دوٚپُن، الصوم لي، یہِ بندٕ چھُ روزدر روزان میانہِ خٲطرٕ۔ وأنا أجزي به۔ قسم چھُم پننہِ شانُک، امہِ روزٕ دٲری ہُنٛد معاوضہٕ دِمہٕ أمِس بہٕ قیامتُک دۄہ پانہٕ۔ سبحان اللہ۔ الحمدللہ۔ مگر کُس روزٕ دار؟ مُسلمانو، یتھ چھُ وقت اللہ تعالیٰ ہس پتہٕ کم۔ تۄہہِ چھا پَے؟ 15ہِم صدی یۄس چھےٚ نا یِنہٕ واجِنۍ، 15ہِم صدی، یہِ چھُ امام مہدی سٕنٛدِ ظٲہِر گژھنٕچ صدی۔ یاد تھٲیِو، یعنی امام مہدی ییٚلہِ نزول کرِ، سُے آسہِ قیامتُک بِگُل۔ 15ہِم صدی ہجری چھِ امام مہدی سٕنٛدِ بظٲہِر آثار و قرائنو سۭتۍ چھُ فِکرِ تران کہِ 15ہِمہِ صدی منٛز ہٮ۪کن گٔژھِتھ نٲزِل حضرت امام مہدی۔ کفر مٹہِ، ظلم مٹہِ۔ وقل جاء الحق، ؤنِو حق آو۔ وزهق الباطل، باطل درٛاو۔ إن الباطل كان زهوقا۔ اتھ ظلمس چھُ از نتہٕ پگاہ۔ مگر اصل تیٲری اگر کرٕنۍ چھِ، ماہِ رمضانس کٔرِو آبیٲری۔ ماہِ رمضانس منٛز ہٲیِو کہِ أسۍ چھِ مُسلمان۔ وٕچھو، حدیث چھُ فِکرِ تاران، یتھ راوی چھُ حضرت ابو ہریرہ۔ یِم حدیث سمجھنٕچ چھِ ضروٗرت۔ اکھ گٔے فاقہٕ کشی، بیٛاکھ گوٚو رسمن۔ اگر نہٕ گرِ سحرس آسہِ گاش دزان، یِم ہمساے وٕچھن، یِم دپن، پگاہ تۄہہِ نَے اوس نہٕ گاشٕے دزان سحرس۔ سونٛگ تھاوان سۭتۍ۔ ہسا سحر تہِ کھیوٚو۔ سحر کھٮ۪تھ روزن ہٕنٛز نیت کٔرِتھ، اگر ژےٚ ظُلم ترٛووُتھ، اگر ژےٚ جبر ترٛووُتھ، اگر ژےٚ چھوٚن کٕنُن ترٛووُتھ، اگر ژےٚ انصاف کرُن ترٛووُتھ، من لم يدع قول الزور، ییٚمۍ نہٕ اَپُز وَنُن ترٛوو روزن ہٕنٛدِس حالتس منٛز، والعمل به، اَپزِس پٮ۪ٹھ عمل کرُن روزن ہٕنٛدِس حالتس منٛز ترٛوو، فليس لله حاجة في أن يدع طعامه وشرابه۔ اللہ تعالیٰ چھنہٕ اَپزیٲرۍ سٕنٛدِ، شراب چٮ۪نہٕ وٲلۍ سٕنٛدِ، چرس چٮ۪نہٕ وٲلۍ سٕنٛدِ، بدکٲری کرن وٲلۍ سٕنٛدِ اور پرٛٮ۪تھ کُنہِ قٕسمٕچ بے حیٲیی کرن وٲلۍ سٕنٛدِ روزٕ دٲری ہٕنٛز کھٮ۪ن تہٕ چٮ۪ن ترٛاونٕچ چھنہٕ اللہ تعالیٰ ہس کانٛہہ تہِ ضروٗرت۔ کانٛہہ تہِ ضروٗرت۔ یہِ چھُ حدیث، یتھ راوی چھُ حضرت ابو ہریرہ۔ فرماوان، آغن فرمو، "لیس الصیام من الاکل والشرب۔" ماہِ رمضان گوٚو نہٕ پرہیز کرُن کھٮ۪نس تہٕ چٮ۪نس، ترٲیِتھ ژھٕنُن کھٮ۪ن تہٕ چٮ۪ن، بلکہ اصلی رمضان چھُ انما الصیام من اللغو والرفث۔ تیٚلہِ چھُکھ روزٕ دار، تیٚلہِ کٔرٕتھ روزن پٮ۪ٹھ عمل، ییٚلہِ ژٕ ہمیشہٕ خٲطرٕ لغویات ترٛاوٕ، اَپُز ترٛاوٕ، خرافات ترٛاوَکھ، بے حیٲیی ترٛاوَکھ، بے شرمی ترٛاوَکھ، دنگہٕ فساد ترٛاوَکھ، ایٖزا دیُن ترٛاوَکھ، چھوٚن کٕنُن ترٛاوَکھ، لیٚکھٕ ژارنہِ ترٛاوَکھ، ہمسایس ایٖزا دیُن ترٛاوَکھ، ہمسایہِ سُنٛد باغ ژَٹُن ترٛاوَکھ۔ أتھۍ ہا چھِ وَنان روزٕ دٲری۔ کھٮ۪ن تہٕ چٮ۪ن ترٛاوَکھ، مگر یَپٲرۍ تھاوَکھ پَنُن ظُلُم جٲری، جبر جٲری۔ اَتھ چھِنہٕ وَنان ماہِ رمضان۔ فرموو، "فَإِنْ صَابَكَ أَحَدٌ أَوْ جَهِلَ عَلَيْكَ۔" ژٕ چھُکھ روزٕ دار، اگر اورٕ آو کانٛہہ تٔمۍ ژھٕننَے جٔپھۍ، تٔمۍ کوٚر ژےٚ سۭتۍ جہالت، سُہ چھُے لیٚکہٕ ژاران، سُہ چھُے مار دِوان۔ دوٚپُس، "فَقُلْ إِنِّي امْرُؤٌ صَائِمٌ۔" دوٚپُس، بہٕ ہٮ۪کہٕ نہٕ لیٚکہٕ ژٲرِتھ، بہٕ ہٮ۪کہٕ نہٕ لڑٲے کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٲم کٔرِتھ، تِکیٛازِ آز چھُس نا بہٕ روزٕ دار۔ ییٚلہِ بہٕ روزٕ دار چھُس، تیٚلہِ چھُ میانہِ وجوٗدُک اکھ اکھ انگ روزٕ دار۔ حدیث چھُ، "ثلاث دعوات مستجابات۔" ترٛٮ۪ن ہٕنٛدۍ دعا چھِ ہمیشہِ قبوٗل گژھان۔ ترٛٮ۪ن شخصن ہٕنٛدۍ دعا چھِ ہمیشہِ قبوٗل۔ دعوت الصائم، ییٚلہِ روزٕ دار افطارس پنٕنۍ اتھٕ تھوٚد تُلان، اللہ تعالیٰ چھُنہٕ اُہُنٛد دعا زانٛہہ تہِ رد کران۔ روزٕ دار سُنٛد دعا چھُ ہمیشہِ قبوٗل۔ دعوت المسافر، یُس سفرس منٛز آسان چھُ، سختی منٛز آسان چھُ، أمِس مسافر سُنٛد دعا تہِ چھُ ہمیشہِ قبوٗل۔ و دعوت المظلوم، ترٛیٚیِم فرمو، مظلوم سُنٛد دعا چھُنہٕ رد گژھان۔ ییٚمِس پٮ۪ٹھ ظُلم آسہِ، یَس پٮ۪ٹھ قہر آسہِ، یَتھ پٮ۪ٹھ سختی آسہِ، یَس پٮ۪ٹھ عتاب آسہِ، أمِس پیوٚو مظلوم ناو۔ ییٚلہِ مظلوم سٕنٛدِ ٲسہٕ منٛزٕ آہ چھُ، کیٛاہ ووٚن شٲعرن؟ ترس از آہِ مظلوماں کہ ہنگامۂ دعا کردن۔ مظلوم سٕنٛدِس دعاہس آس کھوژان، تِکیٛازِ ییٚلہِ یہِ اَتھٕ چھُ تُلان تہٕ دعا چھُ منٛگان، اجابت از درِ حق بہرِ استقبال می آید۔ أمِس چھُ آسان اَتھٕ تھوٚد تُلنَے، أہٕنٛدِس دعاہس قبوٗلیت بخشنہٕ خٲطرٕ چھُ اللہ تعالیٰ اورَے یِوان۔ از کٔرِنَس سٲنۍ دعا۔ اللہ، اے کاش أسۍ زانہو ماہِ رمضانٕچ عظمت کیٛاہ چھِ۔ تۄہہِ چھو پَے، ییٚلہِ پٔتِم دۄہ چھُ آسان ماہِ رمضانُک، تَمہِ دۄہ گژھِ وٕچھِنۍ روزدار سٕنٛز حالت۔ یُس پٔزۍ پٲٹھۍ روزدار چھُ آسان، ییٚلہِ الوداع رمضان چھُ گژھان، ماہِ رمضانس چھُ رۄخصت دِوان۔ پرٛٮ۪تھ کٲنٛسہِ روزدار مُسلمان سٕنٛزو أچھو منٛز چھُ اوٚش گژھان جٲری۔ دَپان تِلاوتُک رٮ۪تھ درٛاو، سحر خٲزی ہُنٛد رٮ۪تھ درٛاو، سُلہِ وۄتھنُک کٔرِتھ ترٛاو، تلاوت کہِ غرضُک رٮ۪تھ درٛاو، تراین ہٕنٛدِ تصابیح ہُنٛد رٮ۪تھ درٛاو۔ شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ چھِ ماہ رمضان المبارکس متعلق فرماوان، اے کاش اگر مےٚ لگہِ پتہ ماہ رمضان کٔمِس گوٚو رٲضۍ۔ مرحبا، ماہ رمضان کس گوٚو؟ بہٕ گژھٕ ہس گرٕ مبارکس۔ سبحان اللہ۔ فرمووُکھ، اے کاش مےٚ لگہِ پتہ یہِ ماہ رمضان کس گوٚو ناراض۔ فرمووُکھ، آبہٕ سُنٛد تہٕ عرش کِس آبہٕ سُنٛد چھُم قسم، بہٕ گژھٕ ہس گرٕ تعزیتس۔ مُسلمان، ژٕ چھُکھا ونان میٲنِس بچس چھُ اینٹرنسُک ایگزام، بہٕ دِمس نہٕ وۄتھنہٕ سحرس؟ یہِ کُس امتحان چھُ؟ تہٕ امتحان حض جنگِ بدر۔ ییٚلہِ صحابن ہٕنٛدٮ۪ن شِکمن کنہِ چھےٚ گٔنٛڈِتھ، یِمو صحابن سحر پاتھیو نہٕ، یِمن صحابن افطار نصیٖبس گوٚو نہٕ۔ اور بدر کِس مٲدانس منٛز ییٚلہِ صحابہ وُچھ، أسۍ چھِ کٔژ تام، مگر تھزرس پٮ۪ٹھ وُچھِو، یِم لادین، یِم چھِ گُرٮ۪ن پٮ۪ٹھ، اوٗنٹن پٮ۪ٹھ سوار گٔژھِتھ آمٕتۍ۔ بیٚیہِ چھُکھ روٚٹمُت تھزر، أسۍ چھِ سنہِ رَس۔ یِمو کوٚر رسول کریم صلی اللہ علیہ وسلم ہٕنٛدِس خدمت اقدس منٛز کوٚر سوال، دوٚپُکھ، ٹاٹھیو رسولا، أسۍ کیٛاہ کرو؟ أسۍ کیٛاہ کرو؟ تاریخ چہِ کِتابہٕ کھُلٲیِو، سیرت نبوی کھُلٲیِو، دستِ نازنیٖن تُلۍ تھوٚد رسول کریم۔ پانہٕ تہِ روزدار، 313 صحابی تہِ۔ دعا منٛگُکھ، اللهم إن تهلك هذه العصابة لا تعبد في الأرض۔ ہتا رب کریما، عرش کہِ آغا، یۄس یہِ مومنن ہٕنٛز یہِ مۄٹھ چھے، یہِ اکھ لۄکُٹ مۄکُٹ جماعت چھِ، یِہنٛدٮ۪ن شِکمن پل چھِ گٔنٛڈِتھ، یِمے چھِ کعبس أنٛدۍ أنٛدۍ طواف کرن وٲلۍ، یِمے چھِ کعبس اندر نماز پرن وٲلۍ، یِمے چھِ یِم ژےٚ کُن چھِ پرٛٮ۪تھ ساتہٕ اتھٕ تُلۍ تُلۍ منٛگان۔ اگر وۄنۍ یِمے از ہلاک گٔے، چٲنۍ عبادت کُس کرِ؟ سبحان اللہ۔ چٲنۍ عبادت کُس کرِ؟ اور اللہ تعالیٰ ہن کوٚر دعا قبوٗل۔ اتھ راتس منٛز لوگُن روٗد۔ اللہ، زمین نرمی، کٲفرن ہٕنٛدٮ۪ن گُرٮ۪ن ہٕنٛدۍ یِم پڈر چھِ، تِم گٔے زمینس منٛز ؤسِتھ۔ اتھ لۄکٹِس جماعتس دِژ فتح مندی ذات ذوالجلال حضرت۔ خدایا، از دِژ مُسلمانن فتح۔ اَمے صحابی کہِ پاس، اَمے دربار کہِ پاس۔ حدیث چھُ، للصائم فرحتان۔ اللہ تعالیٰ چھُ أمِس روزدارس، روزدار روزنہٕ ورٲے چھُنہٕ چارے۔ یِم تُہۍ زٲنِو یی کہِ ماہِ رمضان چھُ روزٕ تھاونہٕ سۭتۍ، اَمہِ سۭتۍ چھُ یہِ تران فِکرِ بۄچھِ کیٛاہ چھِ۔ تۄہہِ چھَنہٕ پتہ، یُس یہِ سحر چھُ صُبحن، بچن چھِ زارٕ پارٕ کران، سحر کھیٚیِو، چاے چھِ چٮ۪وان، بتہٕ چھِنہٕ کھٮ۪وان، کھٮ۪نَے چھُنہٕ یِوان۔ مگر ییٚمۍ صاحبن چاے چیٚیہِ صُبحن، سُہ چھُ تیُتھُے تر و تازٕ روزان دۄہس، یُتھ بتہٕ کھٮ۪نہٕ وول چھُ۔ یہِ کیٛاہ؟ آغن فرمو، تسحروا، سحر ٲسِو کران، فإن في السحور بركة، یہِ تہِ ژٕ سحرس کھٮ۪کھ، کھیوٚن چھےٚ چٲنۍ کٲم، اتھ چٲنِس کھیٚمٕتِس برکت کرٕنۍ چھےٚ میٲنۍ کٲم۔ تسحروا فإن في السحور بركة۔ سحر ٲسِو کھٮ۪وان، اگرچہِ وِشکہِ ژوٚٹ تہِ آسہِ، یہِ سحر میادس تام واتناوُن چھِ چٲنۍ کٲم۔ اتھ غذہس پوٗرٕ دۄہس ژےٚ طاقت دیُن چھُ خۄدا صٲبٕنۍ کٲم۔ حدیث چھُ، للصائم فرحتان، اللہ تعالیٰ چھُ وعدٕ کران کہِ اللہ تعالیٰ دی أمِس روزٕ دارس زٕ خوشی۔ کٔژٕ؟ روزٕ دارس چھِ زٕ خوشی میلان، امیُک اعلان چھُ کران حضرت رحمت للعالمین صلی اللہ علیہ وسلم۔ اکھ، فرحة عند فطره۔ اکھ خوشی چھس ییٚلہِ یہِ دۄہس چھُ روزان روزٕ دار، مسجدن منٛز پانٛژن وقتن شٲمِل، ایٖمانس رٲچھ کران۔ ہے، بیٚہہ سا پتھر، بیٚہہ سا پتھر، بیٚہہ سا، بیٚہہ سا۔ اللهم صل وسلم سيدنا ومولانا وعلى آل سيدنا ومولانا۔ فرحة عند فطره، افطار وقتس عام آسان مسجدن منٛز، دسترخوان چھُ وارے۔ اتھس کیُتھ چھُ پیالہٕ؟ پراران کر؟ مسجد کر گژھِ بنٛد؟ ریڈیو ٹی وی پٮ۪ٹھ کر گژھِ؟ یُس یہِ افطارٕچ یہِ گٔر چھِ، یُس یہِ افطارٕچ، صحیح ترین حدیثن منٛز چھُ لیکھِتھ، پرٛٮ۪تھ دۄہ افطار کِس موقعس چھُ اللہ تعالیٰ افطار کہِ برکت 10 لچھن گۄناہ گارن آزاد کران۔ از گژھِ نا اَسہِ؟ 10 لچھ گۄناہ گار چھِ افطار کِس موقعس روزانہٕ پرٛٮ۪تھ دۄہ آزاد گژھان۔ اللہ تعالیٰ چھُ وٕچھان آسان، میٲنِس بندس چھُ آبہٕ پیالہٕ اتھس کٮ۪تھ، مگر میٲنِس حُکمس چھُ، رۄب چھُس ونان، دپان چھُس، افطار کرن والہِ میانہِ بندٕ، قسم چھُم پننہِ شانُک، ژےٚ آسی افطار وُنہِ کرنَے، ژٕ وَن، ژےٚ کیٛاہ چھُے ضروٗرت؟ ژےٚ کیٛاہ چھُے حاجت؟ ژےٚ کۄس چھے سختی؟ ژےٚ کیٛاہ چھُے درپیش؟ تھاو افطار کِس موقعس پننِس رۄبس برونٛہہ کنہِ پنٕنۍ حالات۔ قسم چھُم پننہِ شانُک، اتھ افطار کِس وقتس پٮ۪ٹھ کرے عطا سۄ خوشی، چٲنۍ سٲری غم تہٕ ہم کرٕ دوٗر۔ از کٔرِو نا۔ وفرحة عند لقاء ربه۔ اور فرمو آگن، دوٚیِم خوشی آسہِ أمِس روزٕ دارس تمہِ وقتہٕ، ییٚلہِ اللہ تعالیٰ سارنٕے کرِ قیامت دۄہ جمع، مگر رۄب دِیہِ آلو، أين الصائمون؟ میٲنۍ روزدار کتہِ چھِ؟ سحرن تہِ ٲسِم ژھانڈان، تراویح منٛز تہِ ٲسِم ژھانڈان، پیشنن تہِ ٲسِم ژھانڈان، شامن ٲسِم ژھانڈان، اتھِ آسکھ نہٕ زانٛہہ۔ مگر آز چھُ آمُت اللہ تعالیٰ اورے، بہٕ چھُسکھ ژھانڈان روزدار، روزدارو ولو کٔرِو پننِس رۄبہٕ سُنٛد دیٖدار۔ سبحان اللہ، سبحان اللہ۔ از کرنایہِ نا؟ ٲخری حدیث ییٚمہِ مجلس، سہل بن سعد رضی اللہ تعالیٰ عنہ چھُ راوی۔ کرامتن منٛگس منٛز تُہۍ وٕچھِو، یِمو، ییٚمہِ پیٖرِ کٲمِلن، کٔشیٖرِ ہٕنٛدۍ ذِمہٕ دارن، علمدارن، رحمت اللہ علیہ، ییٚمہِ ساتہٕ یِمو وُچھ لذتِ رمضان، کیٛاہ فرموو؟ دوٚپُن، توش بند نماز بیٚیہِ رمضانس، تی مالہِ لگیو پانس سۭتی۔ کن تھاو حدیثن بیٚیہِ قرآنس، نتہٕ تُلنَے شیطانس سۭتی۔ سہل بن سعد رضی اللہ تعالیٰ عنہ، یِم چھِ راوی، فرماوان، قال قال رسول اللہ، کہِ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، فرمو، فی الجنة ثمانية أبواب، فيها باب يسمى الريان۔ آغن فرمو، یاد تھٲیِو میانیو صحابو، جنتس، یتھ جنتس پرٛٮ۪تھ ؤری چھُ ماہِ رمضانس منٛز شہراوان، سجاوان ذاتِ ذوالجلال روزٕ دارن ہٕنٛدِ خٲطرٕ۔ فرموکھ، اتھ جنتس چھِ ٲٹھ دروازٕ۔ مرحبا، کیٛاہ چھِ؟ فرموکھ، فيها باب يسمى الريان، یِمن ٲٹھن دروازن منٛز چھُ أکِس دروازس ڈیکس لیکھِتھ، یہِ دروازٕ چھُ مخصوٗص روزٕ دارن ہٕنٛدِ خٲطرٕ۔ لا يدخله إلا الصائمون۔ فرموو، امہِ دروازٕ ہیٚکہِ نہٕ جنتس روزٕ دارس ورٲے أژِتھ کانٛہہ۔ مگر حسیٖن چیٖز چھُ اتھ حدیثس منٛز یہِ، عرض کوٚر حضرت ابابکر صدیق۔ دوٚپُن، ٹاٹھہِ نبی، مےٚ وَن تہٕ حض صلی اللہ علیہ وسلم، چٲنِس پوٗرٕ اُمتس منٛز چھا سُہ شخصا؟ مرحبا، چٲنِس اُمتس منٛز چھا سُہ، ییٚمِس قیامتُک دۄہ جنتہٕ کیو ٲٹھوٕے دروازو طرفہٕ یی ناد دِنہٕ، وَل سا جنتس اَژھ یپٲرۍ؟ چھا حض امہِ عملہِ ہُنٛد کانٛہہ؟ چھا حض امہِ تقوہُک کانٛہہ؟ چھا حض امہِ معیارُک کانٛہہ؟ فرمووُس، نعم۔ اے ابا بکر، کیٛازِ چھُنہٕ؟ رضی اللہ، چھُنا؟ دوٚپُن، کُس حض یا رسول اللہ؟ فرمووُس، ابا بکر صدیق، ژٕ چھُکھ نا؟ ژٕ چھُکھ نا؟ ژےٚ ہا گژھنَے جنتہٕ کیو ٲٹھوٕے دروازو پٮ۪ٹھ آلو۔ اے ابا بکر، جنتس منٛز ژٲنِو حض تشریف ییٚمی درٕ۔ بچن کٔرِو اوپ ژوپ۔ آز چھُ اُتھل پُتھل سماجس منٛز واریاہ۔ تۄہہِ چھو نہٕ پتہ، شراب نوشی چھِ عام، چرس چیوٚن چھُ عام، ٲفیٖن کھیوٚن چھُ عام، پٲلِش کھیٚنۍ چھِ عام۔ آز چھِ بچہِ پٲنۍ پانس کران انجیکشن نشہٕ۔ اور المیہ چھُ یہِ، لڑکے یٲتۍ چھِنہٕ اتھ منٛز شٲمِل کینٛہہ، کورِ تہِ چھِ اتھ منٛز مُلوث۔ گرن پٮ۪ٹھ تھٲیِو نظر، محلن پٮ۪ٹھ تھٲیِو نظر، اکھ ماحول اکھ بنٲیِو۔ چھُ تفہیم القرآن چھُ تفسیر لیوٚکھمُت مولانا مودودی صٲبن۔ تِم چھِ تتھ منٛز ماہِ رمضان کہِ حوالہٕ لیکھان کہِ اگر ہسا کُنہِ بستی آسِوٕ تۄہہِ وٕچھُن، چیک آسہِ کرُن، یہِ مُسلمانن ہٕنٛز چھا بستی کِنہٕ اتہِ چھِنہٕ مُسلمان، تیٚلہِ گژھِ کُنہِ بستی امتحان کرنہٕ خٲطرٕ ماہِ رمضانس منٛز تور گژھُن۔ اگر ماہِ رمضانس منٛز اتہِ اسلٲمی مزاج زندٕ چھُ، جوانن منٛز اسلٲمی روح زندٕ چھُ، سحر خٲزی منٛز تِم شٲمِل گژھان چھِ، افطارن منٛز تِم شمولیت کران چھِ، تراویحن منٛز تِم ودان چھِ، زٲنِو اتھ بستی منٛز چھُ اسلام زندٕ، مسلمان چھُ موجود۔ اگر تُہۍ وٕچھِو ماہِ رمضان کِس ماحولس منٛز زنہِ چھےٚ نیران دۄہلہِ چایہِ سماوار تہٕ بتہٕ ڈاکٕرِ ہٮ۪تھ کلن پٮ۪ٹھ، یِم چھِ وُڈرن منٛز مرد کران کٲم، کامہِ منٛز کیٛاہ روزِ ہا روزٕ دار؟ تیٚلہِ زٲنِو، اگر ہوٹل چھِ آباد ماہِ رمضانس منٛز دۄہلہِ، جوان چھِ اژان تہِ بے خوف، نیران تہِ بے خوف، کھٮ۪وان چٮ۪وان بے خوف، مستوٗرات، یِم چھِ کھٮ۪ن تہٕ چٮ۪ن ہٮ۪تھ گژھان وُڈرن پٮ۪ٹھ، تیٚلہِ زٲنِو کہِ یہِ بستی یُس چھِ، یہِ چھِ موٚمٕژ، یہِ چھِ میتن تہٕ مردن ہٕنٛز بستی۔ پروردگارا سانہِ روزن، اسہِ روزن ہُنٛد بہار۔ امہِ برونٛہہ کہِ أسۍ کرو سلامہِ ہٕنٛدۍ کینٛہہ بند پیش، مختصر اکھ زٕ بند۔